ییٚمہِ ساتہٕ فاروق اعظم آو مال ہٮ۪تھ، حضوٗرو فرموس، اے فاروق اعظم، پننِس مالس کر ژور حصہٕ، اکُے حصہٕ ان یور، ترٛےٚ حصہٕ تھاو پننہِ اہل و عیال خٲطرٕ۔ بلال حبشی آو، یِمن تہِ فرمووُکھ یِہے۔ عثمان غنی آو، تِمن تہِ فرمووُکھ یِہے۔ لیکن ییٚمہِ ساتہٕ صدیق اکبر آو، تُہۍ چھِوا مےٚ کُن سٲری؟ صدیق اکبرس فرمووُکھ، اے صدیق اکبر، تُہۍ أنِو سورُے مال یوٗرۍ، تُہُنٛد سورُے مال قبوٗل۔ تہٕ اَندی لول، اَندی محبت ترٛٲیِن سٲری چندن اَتھٕ، بھرپوٗر معاونت کٔرِن۔ حاجی عبدالمجید لون صٲب گژھن کھڑا، حاجی عبدالغنی شیخ، حاجی غلام علی محمد بٹ صٲب، عبدالمجید کھانڈے صٲب، غلام احمد گنایی صٲب، غلام نبی شاہ صٲب، محمد اقبال لون صٲب، یِم چھِ چندٕ خٲطرٕ، جامع مسجد شریف خٲطرٕ، یِمن کٔرِو بھرپوٗر معاونت، اللہ تعالیٰ کٔرِو آباد۔ صلی اللہ علیک یا۔ صلی اللہ علیک یا وسلم علیک۔ مدینس منٛز کٔرِتھ سۄنہٕ سٲری سٲری، غریٖبن بۄچھِ گُس ژلرایکھ نا۔ صلی اللہ علیک یا رسول وسلم علیک۔ صدیق اکبر ییٚمہِ ساتہٕ رۄب سٕنٛدِ بارگاہہِ منٛز یِوان، عزیٖزن کہِ سٲری سون یِوان، معٲفی کمہِ آیہِ منٛگان؟ گۄناہ گار اوس نہٕ، نعوذ باللہ، سٲنۍ پٲٹھۍ کینٛہہ، سیاہ کار اوس نہٕ کینٛہہ، بد کردار اوس نہٕ کینٛہہ، یہِ اوس عاشقِ رسول، ییٚمۍ سٕنٛدۍ تعریٖف قرآن تہِ واضح بیان کران۔ رۄبن چھِس تعریٖف کٔرمٕتۍ، أمۍ سٕنٛدۍ تعریٖف کٔرمٕتۍ پانہٕ جناب رسول کریٖمن۔ ییٚلہِ مال اوٚنُن سورُے در خدمت نبی کریم صلی اللہ علیہ وسلم، تۄہہِ چھُو یہِ بارہا بوٗزمُت، تٔمۍ چھِ پننہِ گرِچ سٕژن تام أنمٕژ، لژھُل تام اوٚنمُت، شُپ تام اوٚنمُت، یہِ سورُے پتٕج تام أنِن در خدمت رسول کریم صلی اللہ علیہ وسلم۔ تہٕ تُہۍ یوت نہٕ کینٛہہ، پننِس جسمس اوسُس لباس لٲگِتھ، یہِ لباس تہِ کوٚرُن نٮ۪بر۔ لباس تہِ کوٚرُن۔ اگر ہا نبی رٲضۍ کرُن چھُ، اگر ہا نبی خۄش کرُن چھُ، اگر ہا نبی سُنٛد خۄداے خۄش کرُن چھُ، اے میانیو عزیزو، وژھِ وٲنجہِ ٲسِو رۄب سٕنٛدِ وتہِ منٛز مال خرٕچ کران، رۄب سٕنٛدِ خٲطرٕ ٲسِو پنُن جان قربان کران، نبی سٕنٛدِ لولہٕ ٲسِو راتھ کیُتھ کھڑا گژھان، اتی ٲسِو نفلس رکٲژ ادا کران، نبی سٕنٛدِ لولہٕ رۄب سٕنٛدِ رضا خٲطرٕ ٲسِو کھڑا گژھان، اتی ٲسِو درود 10 12 پران رسول کریم صلی اللہ علیہ وسلمن۔ قسم خدا، کٲنٛسہِ ہاونہٕ بغٲر، بن دکھاوے بغٲر ٲسِو یِم عمل کران۔ امی سۭتۍ چھُو خۄش گژھان خدا تہٕ خداے سُنٛد رسول۔ صدیق اکبر نہٕ کٲنٛسہِ ہاوان کینٛہہ۔ رۄب چھُنہ پانے دپان، یہِ چھُنہٕ کٲنٛسہِ ہاونہٕ خٲطرٕ مال خرچاوان کینٛہہ۔ رۄب چھُ پانے دپان، یہِ چھُ میانہِ رضا خٲطرٕ خرچاوان۔ رۄب چھُ پانے دپان، یہِ چھُ میٲنِس نبی سٕنٛز رضا خٲطرٕ خرچاوان۔ پننہِ جسمُک لباس تہِ کوٚرُن نٮ۪بر، بۄہرِ ٹاٹھ اوٚنُن، ببٕلۍ کُلیو سۭتۍ تھووُن، کنڈیو سۭتۍ تھووُن یہِ بۄہرِ ٹاٹھ بنٛد۔ اتی آو در خدمت محمد عربی۔ حضور چھِ سورُے زانان۔ حضور چھِ سورُے زانان، أمۍ کَمہِ خٲطرٕ کوٚر یہِ۔ حضور چھُ سورُے زانان، صدیق اکبرن کَمہِ خٲطرٕ۔ حضور چھُ وۄنۍ وٕچھنٕے صدیق اکبر سُنٛد حال۔ اورٕ اوٚن تشریف جبریل امین علیہ السلام۔ جبریل امین تہِ أتھۍ لباسس منٛز، یتھ لباسس منٛز چھُ صدیق اکبر۔ دوٚپنس، اے جبریل امین، یہِ کیٛاہ چھُتھ یہِ لباس لوگمُت؟ ژَے ملٲیِک چھُکھ، نوٗر بوٚرُت جسم چھُے خۄدایَن دیُتمُت، نوٗرٕے نوٗر چھُے خۄدایَن دیُتمُت، نوٗرٕ پٮ۪ٹھ چھُکھ خۄدایَن پٲدٕ کوٚرمُت، نوٗرُک چھُنکھ پٲدٕ کوٚرمُت۔ یہِ کیٛاہ چھُتھ بۄہرِ ٹاٹھ لوگمُت؟ دوٚپنس، میانہِ محبوٗب، مے یوت نہٕ کینٛہہ، ساروٕے ملٲیکو لوگمُت۔ رب چھُنا ونان، "فاذکرونی اذکرکم"، تُہۍ کٔرِو مےٚ یاد، بہٕ کرہو تُہۍ یاد۔ رب نا چھُنہٕ زٔمیٖنس پٮ۪ٹھ یاد کران کینٛہہ، رب چھُ ملٲیکن منٛز یاد کران، تِمن ملٲیکن منٛز یاد کران، یِمو ملٲیکو اعتراض کریو، یہِ انسان کیازِ بنٲوہُن؟ تِمنٕے ملٲیکن دپان، اے ملٲیکو، وٕچھِو کیازِ بنوو مےٚ انسان؟ وٕچھِو صدیق اکبرس کُن، میانہِ لولہٕ کیٛاہ چھُ دیوان بنیومُت؟ میٲنِس نبی سٕنٛدِ لولہٕ کیٛاہ چھُ دیوان بنیومُت؟ اے جبریل امین، یہِ کیٛاہ لباسا چھُ چھُتھ لوگمُت، مے یوت نہ حض لوگ نہٕ، میانہِ محبوب ساروٕے ملائکو حض لوگمُت۔ کیازِ لوگُکھ؟ ربن فرموو نا ملائکن سارنٕے، جبریل امینس تہِ فرمووُن، سارنٕے ملائکن فرمووُن، اے ملائکو، یُس لباس لوگ صدیق اکبرن، تُہۍ تہِ لٲگِو سٲری سُے لباس۔ لیکن یِہوٚے صدیق اکبر ییٚلہِ رۄب سٕنٛدِ بارگاہہِ منٛز یِوان، دپان، أین عیسیٰ، أین موسیٰ، أین یحییٰ، أین نوح؟ کتہِ عیسیٰ تہٕ کتہِ موسیٰ تہٕ کتہِ یحییٰ، کتہِ نوح؟ چھُ ونان پانس کُن مخاطب گٔژھِتھ کُس؟ صدیق اکبر۔ دپان، أین عیسیٰ، أین موسیٰ، أین یحییٰ، أین نوح؟ پتہٕ دپان، أنت یا صدیق عاصی، تب إلی المولی الجلیل۔ دپان، کتہِ عیسیٰ تہٕ کتہِ موسیٰ، کتہِ یحییٰ تہٕ کتہِ نوح؟ دپان چھُ، أنت یا صدیق، اے صدیق، ژٕ ہا چھُکھ سُہ صدیق، أنت یا صدیق عاصی، اے صدیق، ژٕ چھُکھ گۄناہگار۔ صدیق اکبر پانس کیٛاہ ونان؟ یہِ چھُ رۄب سٕنٛدِ بارگاہہِ منٛز یِنُک طریٖق۔ یہِ چھُ رۄبس معٲفی منٛگنُک، رۄب سٕنٛدِ بارگاہہِ منٛز بندگی اظہار کرنُک۔ یہِ کُس ہیٚچھناوان؟ صدیق اکبر رضی اللہ تعالیٰ۔ اگر تُہۍ تہِ ٲسِو رۄب سٕنٛدِ بارگاہہِ منٛز یِوان، اگر دُنیٲیی طور بٔڑۍ بٔڑۍ عہدس پٮ۪ٹھ ٲسِو آسان، سۄ ٹیٹھ ٲسۍزیو تھاوان پوزار کھورن منٛز۔ سۄ ٹیٹھ ہٮ۪تھ ٲسۍزیو نہٕ مسجد منٛز اژان۔ نہ، نہ، سۄ ٹیٹھ ہٮ۪تھ ٲسۍزیو نہٕ مسجد منٛز اژان۔ بہٕ چھُس بوٚڑ بار آفسر، بہٕ چھُس ڈی سی، بہٕ چھُس منسٹر، بہٕ چھُس کُس تام فلٲنی۔ نہ، نہ، ییٚمہِ ساتہٕ رۄب سٕنٛدِ بارگاہہِ منٛز ٲسِو یِوان، ارے یہ صدیق اکبر ہے، جن کی تعریف خدا نے کی ہے، جن کے چرچے آسمانوں میں ہو رہے ہیں، جن کے چرچے زمینوں میں ہو رہے ہیں، وہ صدیق اکبر کیا کہہ رہے ہیں؟ أنت یا صدیق عاصی، تب إلی المولی الجلیل۔ ہیٚچھناوان نبی سٕنٛدٮ۪ن غلامن، نبی سٕنٛدٮ۪ن عاشقن، نبی سٕنٛدٮ۪ن دیوانن، صدیق اکبر ہیٚچھناوان۔ ییٚلہِ رۄب سٕنٛدِ بارگاہہِ منٛز ٲسۍزیو یِوان، اتہِ نہ ٲسۍزیو نہٕ کٕہٕنۍ تہِ ٹیٹھ تھاوان کینٛہہ۔ اتہِ ٲسۍزیو دپان، پانا ژٕ چھُکھ گۄناہ گار، اتہِ ٲسۍزیو دپان، پانا ژٕ چھُکھ سیاہ کار، اتہِ ٲسۍزیو دپان، پانا ژٕ چھُکھ عٲب دار، ژےٚ چھِتھ گۄنہن پٮ۪ٹھ گۄنہٕے یوت کٔرمٕتۍ، ژےٚ چھِتھ خطہن پٮ۪ٹھ خطہٕے یوت کٔرمٕتۍ۔ اتہِ ٲسۍزیو نہٕ پنُن پان اعلیٰ سمجھان کینٛہہ۔ اتہِ ٲسۍزیو دپان، أنت یا صدیق عاصی، تب إلی المولی الجلیل۔ اے صدیق اکبر، ژٕ چھُکھ گۄناہ گار۔ وۄنۍ آوُکھ خۄداے سٕنٛدِ بارگاہہِ منٛز، أمِس جلیل خۄداے سٕنٛدِ بارگاہہِ منٛز، أمِس جل جلالہ خۄداے سٕنٛدِ بارگاہہِ منٛز آوُکھ، لیکن وۄنۍ کر توبہٕ یا صدیق اکبر۔ تۄہہِ آوا کتھ سمجھ؟ تۄہہِ آوا کتھ سمجھ؟ زٕ کتھ کرِ مےٚ بیان، اکھ کتھ کٔر مےٚ یہِ بیان۔ صدیق اکبر رضی اللہ تعالیٰ عنہ سٕنٛز شان کیٛاہ چھِ؟ دوٚیِم کتھ تھٲیزیو تُہۍ یہِ یاد، اسہِ پزِ اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز امہِ آیہِ یُن۔ اسہِ پزِ نہٕ تکبر، گھمنڈ تہٕ غروٗر سان خۄداے سٕنٛدِ بارگاہہِ منٛز یُن۔ بالکل عاجزی انکسٲری سان یُن، معٲفی منٛگٕنۍ اللہ رب العزتس، بندٕ بٔنِتھ یُن اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز۔ اسہِ دِنۍ اللہ تعالیٰ صحیح طور بندگی کرنُک توفیق۔ کریم ربا، یتھ جماعتس منٛز آسن واریاہ نیکوکار تہِ، پرہیزگار تہِ، یِہنٛدِ آمین سۭتۍ سانہِ یِروٕنۍ نایہِ لگہِ تار۔ اے کریم مولا، از بخشو ییٚمہِ جماعت کٮ۪ن سارنٕے بیمارن شفا۔ از کٔرِو سانٮ۪ن امراضن شفا۔ مولا، ہسپتال وانن پھیٖرۍ پھیٖرۍ، ڈاکٹرن طبیبن نِش گٔژھۍ گٔژھۍ، دوا کھیٚیہِ کھیٚیہِ چھُنہٕ بٮ۪مارن شفا میلان کینٛہہ۔ اے مولا، اتھ منٛز چھُ زیادٕ مداخلت سانٮ۪ن گۄنہن ہُنٛد، سانٮ۪ن نافرمٲنی ہُنٛد۔ اے کریم ربا، ژٕ چھُکھ غفور الرحیم، ژٕ چھُکھ معٲفی دِوان وول کریم خداے۔ اے کریم ربا، از کر ییٚمہِ جماعتٕکۍ سٲری گۄناہ معاف۔ مولا، سٲنۍ سٲری خطا کر معاف۔ ییٚمہِ جماعت کٮ۪ن بٮ۪مارن شفا، یِم سانٮ۪ن گرن اندر بٮ۪مار تِمن شفا، یِم ہسپتال اندر بٮ۪مار تِمن شفا۔ مولا، یِمو سوال دعا کوٚر تِہنٛدٮ۪ن امراضن شفا۔ مولا، سانٮ۪ن امراضن بخش شفا۔ مولا، کورِ مٲلۍ آباد، گوٚبرٕ مٲلۍ آباد، بے اولادن نیک اولاد، طالب علم طالبات کامیاب، تمام مسلمانن کر دستگیری۔ یِم تہِ قدم سخن قلم درہم لول برن، تِہُنٛد دیُن قبوٗل، تِہُنٛد یور یُن قبوٗل۔ تمام مسلمانن ہُنٛد کر یٲری تہٕ یاوری۔ مولا، یِم چندٕ چھٔنۍ چھِ، تِمن تہِ کر یٲری، یتھ جماعتس کر یٲری، سٲنۍ خانہٕ کر آباد۔ آمین کرن وٲلۍ کرُکھ کامیاب، امواتن کر مغفرت۔ آمین۔ وصلی اللہ علی سیدنا محمد وعلی آلہ۔